دُنیاہَس اندر وٕچھِو تُہۍ مُسلمانن ہٕنٛدۍ ساروی کھۄتہٕ بٔڑۍ بارٕ دُشمن زٕے قوم۔ اکھ گٔے تِم یہوٗد، بیٚیہِ گٔے تِم مُشرِکیٖن، یعنی شرک کرن وٲلۍ۔ یِم زٕ قوم وٕچھُکھ تُہۍ پرٛٮ۪تھ کُنہِ جایہِ دُنیاہَس اندر مُسلمانن ہٕنٛدۍ ساروی کھۄتہٕ شدیٖد تریٖن دُشمن۔ اور توے، حالانکہ کرسچن تہِ چھِ دُشمن، نصارا، لیکن تِہنٛز دُشمنی چھِ کم بنسبت یہوٗد تہٕ مُشرِکیٖن۔ اور اوے چھِ أسۍ وٕچھان کہِ ییٚتٮ۪ن تہِ کُنہِ تہِ جایہِ ییٚتٮ۪ن کرسچینٹی ہٕنٛز چھِ حکوٗمت، تتہِ چھِ مُسلمانن پننِس مذہبس پریچ، پریکٹس تہٕ پروپگیٹ کرنس پوٗرٕ اختیار، اصل پٲٹھۍ۔ لیکن مُسلمانو، ییٚتٮ۪ن یہوٗدن ہٕنٛز چھِ حکوٗمت، تتٮ۪ن چھِ مُسلمانن بین پننِس مذہبس پرچار کرنس، ایون عملاونس تہِ چھِ واریاہن جاین مُسلمانن بین۔ کیازِ؟ اللہ رب العزتن ووٚن گۄڈٕنیتھٕے، یِم چھِ تۄہہِ ازلی دُشمن۔ یِتھ پٲٹھۍ شیطان چھِ انسٲنیتس ازلی دُشمن، یہوٗد تہٕ بیٚیہِ خاص کر مُشرِکیٖن، یِم تہِ چھِ مُسلمانن خصوٗصی طور بٔڑۍ بارٕ دُشمن۔ گوٚو مُسلمانو، أسۍ چھِ آسان بعض اوقات نعرٕ دِوان، بعض اوقات چھِ أسۍ آسان واریاہ چیٖخ و پُکار کران، واریاہ زیادٕ سوشل میڈیاہس پٮ۪ٹھ تہِ آسان کتھٕ کران، ہے یہوٗدو کوٚر ہُہ، یہوٗدو کوٚر یہِ، یِمو کٔر واریاہ ظُلمہٕ زیادتی۔ یہِ چھُ پوٚز، فلسطیٖنس منٛز چھِ یِم ظُلمہٕ زیادتی کران، غزہس منٛز چھِ یِم ظُلمہٕ زیادتی کران۔ انسٲنیتس چھنہٕ تمہِ نِش أچھ ٹُوِتھ۔ مُسلمان چھِ وٕچھان اصل پٲٹھۍ، یِم چھِ ظُلمہٕ زیادتی، یِم چھِ واریاہ زیادتی ہُنٛد انتہا کران۔ ایون کہِ لبنانس اندر، یمنس اندر، سیٖریاہس اندر، مُختٔلِف مُسلمان ممالکن اندر چھِ یِم انتہا ظُلمٕچ زیادتی کران۔ لیکن مُسلمانو، اگر أسۍ ونان چھِ یہوٗد چھِ اَسہِ پزے دُشمن، بٔڑۍ بارٕ دُشمن، اَدٕ تیٚلہِ کیازِ أسۍ یہوٗدن ہُنٛد طور طریٖقہٕ اپناوان؟ تیٚلہِ کیازِ أسۍ یہوٗد کلچرس پننہِ زندگی اندر جاے دِوان؟